چھِ یہِ تٲکیٖد کہِ سال ہر سال یہِ تٲکیٖد کران چھِ کہِ یِم عاملین، اراکین، عہدیدار، ذمہ دار انجمن شریک چھِ، تِم گژھن، یُس فرنٹ بینر چھُ آسان، تَمیُک گژھن تِم بھرپوٗر خیال۔ تِکیٛازِ تُہۍ چھِو آز وسیع اکھ مفصل برنامہٕ محرم حوالہٕ چھُ تشکیل سپدان، یتھ منٛز مجلسن ہُنٛد اہتمام، جلوسن ہٕنٛز برآمدگی، یوم حسین ہی تقریب، یہِ سورُے انجام چھُ سپدان۔ تہٕ اَمہِ خٲطرٕ انجمن شرعی شیعانس اکھ بنیٲدی تہٕ کلیدی اکھ کردار چھُ یہِ پروگرام تشکیل دِنس منٛز تہِ تہٕ یہِ منطقی انجامس واتناونہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ جایہِ جایہِ لۄکٹٮ۪ن بڑٮ۪ن جلوسن ہُنٛد اہتمام چھُ کرنہٕ یِوان، اتھ منٛز کینٛہہ دۄہ یِم سٮ۪ٹھاہ اہمیتٕکۍ تہٕ مرکزیتٕکۍ حٲمِل چھِ، یتھ منٛز پانہٕ مثلاً روزِ عاشورہ چھُ۔ تہٕ روزِ عاشورہ حوالہٕ چھِو تُہۍ زانان کہِ یہِ کٔشیٖرِ منٛز ساروی کھۄتہٕ بٔڑۍ تہٕ مرکزی جلوس روزِ عاشورٕکۍ آسان چھِ اکھ بڈگٲمِس منٛز، یتھ منٛز لچھن ہٕنٛدِس تعدادس منٛز چھِ عزادار شرکت کران۔ دوٚیِم سرینگرس منٛز، یُس مرکزی حیثیتس منٛز انجام چھُ سپدان۔ تہٕ تَمِچ یُس میزبٲنی ہٕنٛز اہتمامُک یۄس ذمہ دٲری چھِ، سۄ چھےٚ انجمن شرعی شیعانس۔ تہٕ یَتھ سۭتۍ تہِ اکھ اضٲفی چیٖز وابستہٕ چھُ، سُہ چھُ تَمہِ جلوٗسٕچ پابندی تہِ۔ تُہۍ چھِو یہِ زانان کہِ 1991 پٮ۪ٹھ چھُ سُہ جلوٗس، یُس شہرِ سرینگرس منٛز نیران اوس، سُہ چھُ پابندی ہُنٛد شِکار۔ اگرچہِ پٔتمیو کینٛہہ ؤریو پٮ۪ٹھٕ سرکارن 8مہِ محرمُک یُس یِتھَے پٲٹھۍ پابندی ہُنٛد شِکار اوس، تَمہِ کہِ اہتمام باپتھ اجازت دیُت تہٕ بڑٕ امن امان سان سُہ 8مہِ محرمُک جلوٗس برپا گوٚو پٔتمٮ۪ن کینٛہن ؤرین منٛز۔ تہٕ انشاءاللہ ییٚمہِ میٖٹِنٛگہِ حوالہٕ آسہِ سون یہِ تہِ ایجنڈا کہِ یِتھ پٲٹھۍ سرکار کہِ باپتھ تہِ یہِ اکھ قابلِ اطمینان چھُ کہِ مرکزی شہرس منٛز ییٚمہِ ساتہٕ 8مہِ محرمُک یہِ جلوٗس اہتمام ہیوٚک سپدِتھ، تِتھَے پٲٹھۍ گژھِ روزِ عاشورُک تہِ یہِ جلوٗس چھُ، سُہ تہِ گژھِ یِتھَے پٲٹھۍ تَمیُک اجازت دِنہٕ یُن۔ اَتھ سۭتۍ سۭتۍ پتہٕ اَسہِ مُقٲمی سطحن پٮ۪ٹھ